پیش چھِ غزل۔ مطلع چھُ، اسو نَے سر تِمے جذبات ورتاوو اگر پرارکھ۔ اسو نَے سر تِمے جذبات ورتاوو اگر پرارکھ، یہِ بامُن از حیاتٕکہِ آبہٕ سگراوو اگر پرارکھ۔ اسو نَے سر تِمے جذبات ورتاوو اگر پرارکھ، یہِ بامُن از حیاتٕکہِ آبہٕ سگراوو اگر پرارکھ۔ شعر چھُ، کنڈٮ۪ن ہٕنٛدۍ تیز تر نِشتر تہِ پھُٹراوو اگر پرارکھ۔ کنڈٮ۪ن ہٕنٛدۍ تیز تر نِشتر تہِ پھُٹراوو اگر پرارکھ، جُدٲیی ہٕنٛدۍ سٲری اسباب نہناوو اگر پرارکھ۔ کنڈٮ۪ن ہٕنٛدۍ تیز تر نِشتر تہِ پھُٹراوو اگر پرارکھ، جُدٲیی ہٕنٛدۍ سٲری اسباب نہناوو اگر پرارکھ۔ اگر پرارکھ تہٕ والو بیٚیہِ 14ہِم زوٗن وۄلرس منٛز۔ اگر پرارکھ تہٕ والو بیٚیہِ 14ہِم زوٗن وۄلرس منٛز، وچھس اندر ڈلُک پمپوش پھُلراوو اگر پرارکھ۔ پنُن پرٛٮ۪تھ اکھ رُنیومُت خواب وُزناوو تہٕ پرکھاوو۔ پنُن پرٛٮ۪تھ اکھ رُنیومُت خواب وُزناوو تہٕ پرکھاوو۔ پزر وٲناکھ سفرس منٛز وۄنۍ پزراوو اگر پرارکھ۔ یِمو یتھ پرگنس تھٲوٕکھ لیکھِتھ اکھ نفرتٕچ سُرخی۔ یِمو یتھ پرگنس تھٲوٕکھ لیکھِتھ اکھ نفرتٕچ سُرخی، تِمن اَتھِ دردِ جگرٕکۍ سوٗرٕ پرناوو اگر پرارکھ۔ اسو نَے سر تِمے جذبات ورتاوو اگر پرارکھ، یہِ بامُن از حیاتٕکۍ آبہٕ سگراوو اگر پرارکھ۔ شُکریہ۔